ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو جگرو، آز چھُ اَسہِ پَرُن سبق نمبر 11، کُلہن، یعنی ییٚمیُک عنوان کُلہن چھُ، یعنی سبقُک ناو چھُ کُلہن، صفحہٕ نمبر 78، یَتھ تُہۍ وَنان چھِو 78۔ 78 کٔرۍتو تُہۍ پَنٕنۍ کِتاب کٔرۍتو نٮ۪بر، صفحہٕ نمبر 78۔ سبقُک ناو چھُ کُلہن۔ آز پَرو أسۍ ٹاٹھیو جگرو کُلہنَس مُتعلِق۔ یہِ سبق چھُ اَسہِ ڈاین صفحن پٮ۪ٹھ مشتمل، لہذا پَرو أسۍ اَمیُک آز گۄڈٕنیُک حصہٕ۔ کُلہن، اَتھ چھِ گۄڈٕنٮ۪تھ لیکھِتھ کینٛہہ الفاظ: راج ترنگنی، پرہیزپوٗر، پِتر، ترٛہگام، مرگہٕ، دٔریاو، جٲگیٖردار، تفصیٖل۔ ٹاٹھیو جگرو، راج ترنگنی۔ راج ترنگنی ہُنٛد لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ تہِ کیٛاہ گوٚو رازن ہُنٛد دٔریاو؟ ٹاٹھیو جگرو، یِتھ پٲٹھۍ زن أسۍ وٕچھان چھِ، کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ آز تام وسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف راز تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ گوٚو، یُس یہِ کٔشیٖر چھِ، یِتھ پٲٹھۍ تُہۍ نیٖتو اَکہِ دٔریاوٕچ مِثال، ییٚمہِ راج ترنگنی چھِ أمۍ تھوٚومُت تَوَے، یہِ اوس زبردست، یعنی کُلہن یُس اوس، یہِ اوس زبردست عٲلِم کَتھ منٛز، یعنی سنسکرت زبٲنۍ ہُنٛد بوٚڑ بارٕ عٲلِم تہٕ شٲعر اوس یہِ۔ تہٕ أمۍ چھُ تھوٚومُت اَتھ پننِس اَتھ توٲریٖخَس ناو راج ترنگنی۔ راج ترنگنی ہُنٛد لفظی معنی گوٚو رازن ہُنٛد دٔریاو۔ رازن ہُنٛد دٔریاو، یعنی یِتھ پٲٹھۍ زن تُہۍ یِتھ پٲٹھۍ سمجھ زِ رازن ہُنٛد دٔریاو گوٚو کیٛاہ؟ یِتھ پٲٹھۍ زن، یعنی پتھ کالہِ پٮ۪ٹھ آز تام، یعنی برونٛٹھ ہا پٔتمِس زمانہٕ پٮ۪ٹھ أزیُک تامَتھ، یعنی دٔریاو، مُختٔلِف دٔریاو روٗدۍمٕتۍ چھِ پَکوٕنۍ، ہاں؟ تہٕ یِتھے، یعنی یِم نہٕ زَن ژھٮ۪نان چھِ کینٛہہ، یعنی یِم زَن بنٛد گژھان چھِ، یِم دٔریاو چھِ پَکوٕنۍ۔ یِتھے پٲٹھۍ چھُ، یعنی پَتھ کالہِ پٮ۪ٹھَے، یعنی واریاہ راز، واریاہ، یعنی بادشاہ یَتھ کٔشیٖرِ پٮ۪ٹھ حکوٗمت روٗدۍمٕتۍ کران۔ تہٕ تَوَے تھوٚوُن اَتھ توٲریٖخَس ناو راج ترنگنی۔ یُس یہِ راج ترنگنی، تَوَے تھوٚوُن اَتھ، یعنی توٲریٖخَس یِم راج۔ توٲریٖخ کیٛاہ گٔے؟ توٲریٖخ گٔے، یعنی اَکھ یَتھ تُہۍ ہِسٹری وَنان چھُو، یعنی سُہ کینٛژھا تہِ پنٛنِس یَتھ دُنیاہَس منٛز یا پنٛنِس مُلکَس منٛز یا پنٛنِس رِیاستَس منٛز کینٛہہ سَپدیومُت آسہِ یا سَپدان آسہِ، کینٛہہ لُکھ چھِ آسان تِتھۍ یِم زَن حساس آسان چھِ، یِم زَن سٮ۪ٹھاہ قٲبِل ذہیٖن چھِ آسان، یِمَن زَن خیال چھُ آسان آز کیٛاہ سَپُد، پَتھ کُن کیٛاہ سَپُد، یِم چھِ معلوٗم کَران، یِم چھِ اَکھ کِتاب اَکھ بَناوان، یِم چھِ دٔلیٖلہٕ لیکھان۔ اَتھ چھِ ٹاٹھیو جگرو وَنان کیٛاہ؟ أتھۍ کیٛاہ چھِ وَنان؟ توٲریٖخ۔ یِتھَے پٲٹھۍ چھِ ترٛہہ گام، ترٛہہ گام تہِ چھِ اَکھ جاے اَکھ۔ یِتھَے پٲٹھۍ چھِ پرہیز پوٗر۔ پرہیز پوٗر چھُ ٹاٹھیو جگرو اَکھ جاے اَکھ پٹنَس نِش، یعنی یُس زَن پرہیز پوٗر چھُ، پرہیز پوٗر سُہ چھُ پٹنَس منٛز اَکھ جاے اَکھ، اَتھ چھِ أسۍ وَنان کَنہِ شہر تہِ۔ تۄہہِ آسیو وٕچھمُت، دَپان یُس زَن پرہیز پوٗر چھُ، پرہیز پوٗر چھُ یورٕ گژھُن کھوڑِ سۭتۍ چھِ یِوان تِم یعنی پانڈو لَٹہِ۔ پِتٕر، پِتٕر چھُ پَتہٕ تۄہہِ پِتٕر کیٛاہ گوٚو، ہاں؟ مٲلۍ سُنٛد بوے۔ مرگہٕ، مرگہٕ مٲدان۔ دٔریاو، دٔریاو گوٚو پَتہٕ تۄہہِ دٔریاو کیٛاہ چھُ؟ جٲگیٖردار، جٲگیٖردار گٔے تِم یِم زَن یعنی جٲگیٖرَس پٮ۪ٹھ زٔمیٖن ٲسۍ دِوان پَتھ کالہِ، یعنی بٔڑۍ لوٗکھ یِم زَن لینٛڈ لارڈ ٲسۍ، زٔمیٖندار ٲسۍ، یعنی یِم زَن پَتہٕ کیٛاہ، یِم ٲسۍ تِتھۍ، اللہ تعالیٰ دِیِن نجات، تَتھ وقتَس منٛز اوسمُت چھُ ظُلُم تہِ، یِم جٲگیٖردار ٲسۍ پَتہٕ کیٛاہ، نٮ۪تھ ہٮ۪وان لوٗکَن، یعنی یِم ٲسۍ یِمَن کینٛہہ زٔمیٖن ٹُکرٕ لاگُن دِوان، پَتہٕ ٲسِکھ کَماوان شَماوان، پَتہٕ ٲسِکھ ہٮ۪وان کیٛاہ، یِتھَے پٲٹھۍ جبرَن تہٕ ظُلمَن۔ تہٕ یہِ چھِ زیٖٹھ دٔلیٖل اَکھ ٹاٹھیو جگرو۔ یِتھَے پٲٹھۍ تفصیٖل، تفصیٖل گوٚو کیٛاہ؟ تشریح۔ تفصیٖل گوٚو یعنی مُکمل پٲٹھۍ۔ یِتھَے پٲٹھۍ چھُ اَسہِ آز اَمیُک سبق دَپان، کُلہن اوس مشہوٗر توٲریٖخ دان۔ أمۍ سٕنٛدِس توٲریٖخس چھُ ناو راج ترنگنی۔ یہِ توٲریٖخ چھُ کُلہنن 12مہِ صدی عیسوی منٛز لیوٗکھمُت۔ اَتھ کِتابہِ منٛز چھُ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد توٲریٖخ۔ راج ترنگنی چھِ دُنیاہچٮ۪ن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ کُلہن پنڈت اوس کٔشیٖرِ منٛز پرہیز پورِ روزان۔ پرہیز پوٗر اوس تِمن دۄہن اکھ آباد شہر۔ اتہِ آسہٕ بجہِ بجہِ لرِ، یِم کنٮ۪ن ہٕنٛزٕ بنیمٕژ آسہٕ۔ تِمن لرٮ۪ن ہٕنٛزٕ کنہِ چھِ اتہِ از تہِ چھٔکرِتھ۔ اتھ چھِ از کنہِ شہر ونان۔ یہِ جاے چھِ سرینگر پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہٕ، یعنی پٹنس نکھٕ۔ ٹاٹھیو جگرو، دپان یُس ہسا یہِ کُلہن اوس، کُلہن ہسا اوس اکھ مشہوٗر توٲریٖخ دان۔ مشہوٗر توٲریٖخ دان کیٛاہ گوٚو؟ مشہوٗر توٲریٖخ دان گوٚو ییٚمۍ زن کیٛاہ توٲریٖخ لیٚچھمٕژ آسہِ۔ توٲریٖخ دان چھِ ونان توٲریٖخ لیکھن وٲلِس۔ مشہوٗر چھُ اوسمُت یہِ، مگر ناماور۔ مشہوٗر کیٛاہ گوٚو؟ ناماور، یعنی نامور توٲریٖخ دان چھُ اوسمُت، یعنی پننِس زمانس منٛز کُلہن۔ أمۍ سٕنٛدِس توٲریٖخس چھُ ناو راج ترنگی۔ یعنی یُس زن أمۍ توٲریٖخ لیوٗکھمُت چھُ کٔشیٖرِ پٮ۪ٹھ، ہاں، اَتھ چھِ وَنان کیٛاہ؟ اَتھ چھُ ناو أمۍ تھوٚومُت راج ترنگی۔ گوٚو یُس یہِ راج ترنگی چھِ، یہِ کِتاب یُس یہِ راج ترنگی چھِ، یہِ چھُ ٹاٹھیو جگرو أمۍ ٲٹھن بابن پٮ۪ٹھ چھُ، یعنی ٲٹھ کِتاب مٲنۍ تو تُہۍ بَجہِ بَجہِ کِتاب، ہاں، ٲٹھ جلدٕ چھِ یِمن۔ گوٚو یُس یہِ راج ترنگی چھِ، أمۍ چھُ تھوٚومُت پننِس اَتھ، یعنی توٲریٖخس ناو راج ترنگی۔ راج ترنگی ووٚنمو مےٚ تۄہہِ، راج ترنگی گوٚو رازن ہُنٛد دٔریاو۔ یہِ توٲریٖخ چھُ کُلہنن 12مہِ صدی عیٖسوی منٛز چھُ، 12مہِ صدی۔ آز کیٛاہ چھُ چلان؟ 21مہِ صدی۔ تِمو منٛز گوٚو آز چلان 2020۔ چھا؟ تِمو مطلب 12مہِ صدی منٛز۔ ییٚلہِ أسۍ وٕچھو 12مہِ صدی منٛز، تیٚلہِ کوٗتاہ گوٚو؟ تِمو مطلب گوٚو آز برونٛٹھ لگ بگ کوٗتاہ؟ 820 ؤری تقریٖباً۔ سمجھ آوا تۄہہِ؟ گوٚو اگر 1200، یعنی آز چھُ 2020، چھا؟ 2020 والو أسۍ 1200۔ گوٚو اَتہِ گوٚو زیٖرو زیٖرو، اَتہِ دۄیہِ زٕے، یورٕ یِمو اَکھ یورٕ 10، ہاں، 10 زٕ تہٕ ٲٹھ۔ تِمو مطلب گوٚو 820 ؤری لگ بگ برونٛٹھ چھِ یہِ توٲریٖخ لیٚچھمٕژ کٔمۍ؟ یعنی أمۍ کُلہنن۔ اَتھ کِتابہِ منٛز چھِ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد توٲریٖخ۔ دَپان یُس ہسا یہِ راج ترنگی أمۍ کُلہنن لیٚچھمٕژ چھِ، اَتھ راج ترنگی منٛز ہسا چھِ پرٛانہِ زمانہٕ پٮ۪ٹھُک، یعنی پٔتمہِ زمانہٕ، واریاہ پرٛٲنۍ دٔلیٖل ہسا چھِ اَتھ منٛز، اَتھ کٔشیٖرِ ہُنٛد، یعنی پرٛانہِ زمانہٕ پٮ۪ٹھ ہسا چھِ توٲریٖخ لیوٚکھمُت، یعنی پرٛانہِ زمانُک حال چھُ أمۍ اَتھ توٲریٖخس منٛز لیوٚکھمُت۔ راج ترنگی چھِ دُنیاہچٮ۪ن توٲریٖخی کِتابن منٛز سٮ۪ٹھاہ اہم۔ دَپان مطلب یُس یہِ راج ترنگی چھِ، یہِ راج ترنگی ہسا چھِ دُنیاہچٮ۪ن، یعنی دُنیاہس منٛز یِم تہِ مشہوٗر کِتاب چھِ، مشہوٗر توٲریٖخ چھِ، تِمن منٛز ہسا چھِ یہِ اکھ اہم یِوان ماننہٕ۔ تۄہہِ چھا یِوان سمجھ؟ دُنیاہس منٛز چھِ واریاہ توٲریٖخی کِتابہٕ، واریاہ کٔشیٖرِ ہٕنٛزٕے ما چھِ، امریکہٕچ چھِ، روٗسٕچ چھِ، فرانسٕچ چھِ، چینٕچ چھِ، ہندوستانٕچ چھِ، یعنی پرٛٮ۪تھ کُنہِ مُلکٕچ چھِ پنٕنۍ پنٕنۍ توٲریٖخ۔ دَپان مگر دُنیاہچٮ۪ن توٲریٖخن منٛز ہسا، توٲریٖخی کِتابن منٛز ہسا چھِ یہِ راج ترنگی اکھ اہم کِتاب۔ کُلہن پنڈت اوس کٔشیٖرِ منٛز پرہیز پور روزان۔ پرہیز پور ووٚن نا مےٚ، یہِ چھِ پٹنس نکھٕ اکھ جاے اکھ۔ دَپان کُلہن پنڈت یُس ہسا اوس، یہِ اوس پنڈت۔ کُلہن پنڈت ہسا اوس کٔشیٖرِ ہُنٛد کَتھ پرہیز پورِ روزان۔ پرہیز پور اوس تِمن دۄہن اکھ آباد شہر۔ دَپان پرہیز پوٗر یُس اوس، پرہیز پوٗر چھُ اوسمُت تِمن دۄہن۔ یہِ کَرٕچ کَتھ چھِ؟ یعنی یہِ مٲنۍ تو تُہۍ 12مہِ صدی ہٕنٛز۔ گوٚو تَمیُک مطلب گوٚو تِمن دۄہن ہسا چھُ اوسمُت یہِ پرہیز پوٗر کیٛاہ اکھ آباد شہر۔ اَتہِ آسہٕ بَجہِ بَجہِ لَرِ۔ لَرِ گٔے مکان، لَرِ کیٛاہ گٔے؟ مکان۔ مگر تِمہٕ لَرِ یِم کَنٮ۪ن ہٕنٛز بَنیمٕژ آسہٕ۔ گوٚو یِم زَن لَرِ آسہٕ، لَرِ گٔے مکان، لَرِ کیٛاہ گٔے؟ مکان، لَرِ گٔے مکان۔ دَپان یِم ہسا اَتہِ پرہیز پوٗر کیٛاہ؟ پرہیز پوٗر یُس چھُ، پرہیز پوٗر سُہ اوس کیٛاہ؟ اَتہِ ہسا آسہٕ، یہِ ہسا اوس تِمن دۄہن اکھ آباد شہر، تہٕ اَتہِ آسہٕ بَجہِ بَجہِ لَرِ، یعنی بَجہِ بَجہِ بٔڑۍ بٔڑۍ مکان ٲسۍ۔ یہِ مکان کٔمۍ ٲسۍ بَنٲومٕتۍ؟ یِم آسہٕ کَنٮ۪ن ہٕنٛز بَنیمٕژ۔ تِمن لَرٮ۪ن ہٕنٛز کَنہِ چھِ اَتہِ آز تہِ چھٔکرِتھ۔ دَپان تِم لَرِ تَمہِ زمانہٕ چہِ آسہٕ۔ یِم لَرِ کَمہِ ہٕنٛز آسہٕ بَنیمژٕ؟ لٔکرِ ہٕنٛز نہٕ، سیٖمَٹھ چہِ نہٕ، یِم آسہٕ بَجَن بَجَن کَنٮ۪ن ہٕنٛز بَنیمژٕ۔ دَپان یِمَن لَرٮ۪ن ہٕنٛز کَنہِ، یِم کَنہِ ہسا چھِ آز تہِ اَتہِ چھٔکرِتھ۔ اَتھ چھِ آز کَنہِ شہر وَنان۔ تۄہہِ منٛز اگر کانٛہہ شہر آسہِ ووٚتھمُت، ہاں، ییٚلہِ أسۍ وٕچھان چھِ شہر یورٕ گژھُن کھۄر طرفہٕ، تِمَن بٔڑۍ پانڈو لَرِ چھِ وَنان تِمَن، دَپان تِمَن لَرِ، یعنی آز ہسا چھِ اَتھ وَنان کَنہِ شہر۔ یہِ جاے چھِ سرینگرٕ پٮ۪ٹھ سوپور گژھوٕنہِ سڑکہِ پٮ۪ٹھ دٔچھنہِ پاسہٕ، پٹنس نکھٕ۔ دَپان یُس ہسا یہِ، یعنی پرہیز پوٗر چھُ، یہِ جاے ہسا چھِ، ییٚلہِ ہسا چھِ کیٛاہ سرینگرٕ پٮ۪ٹھ سوپور گژھان چھِ۔ اگر أسۍ وَنو وۄنۍ سوپور پٮ۪ٹھ سرینگر گژھان چھِ، ییٚلہِ أسۍ سوپور پٮ۪ٹھ وَسو سرینگر، تیٚلہِ چھِ یِوان یہِ کھۄرِ اَندٕ۔ اگر أسۍ وۄنۍ کھسو سرینگرٕ پٮ۪ٹھ سوپور، تیٚلہِ یی یہِ دٔچھنہِ اَندٕ۔ تۄہہِ آوا سمجھ کَتھ؟ ییٚلہِ تُہۍ ؤنِو کہِ نہ سا چھُ، یعنی یِتھ پٲٹھۍ أسۍ ییٚتہِ پٮ۪ٹھ وَسو نا، ییٚلہِ أسۍ یورٕ وَسو، تیٚلہِ چھِ یِوان اَسہِ یہِ کھۄرِ اَندٕ۔ ییٚلہِ أسۍ وۄنۍ سرینگر، یہِ چھِ وَنان سرینگرٕ پٮ۪ٹھ سوپور۔ ہاں، یعنی أمۍ کھوٚت، یہِ کھوٚت سرینگرٕ پٮ۪ٹھ سوپور۔ سرینگرٕ پٮ۪ٹھ سوپور ییٚلہِ أسۍ کھسو، تیٚلہِ چھُ یِوان یہِ دٔچھنہِ اَندٕ اَسہِ۔ یورٕ وَسان یُس کھوورِ اَندٕ، اورٕ کھسان یُس دٔچھنہِ اَندٕ۔ دَپان، یہِ ہسا چھُ پَٹنَس نَکھٕ اَکھ جاے۔ یعنی پَٹنَس نَکھٕ، پَٹُن چھُ اَکھ، یعنی پَٹُن چھُو تۄہہِ پَتہے، پَٹُن چھُ یعنی اَکھ جاے اَکھ۔ اَتھ پَٹنَس نَکھَے ہسا چھُ یہِ، یعنی پرہیز پور، یُس زَن تَمہِ دۄہ آباد شہر اوسمُت چھُ۔ گوٚو، تۄہہِ آسیو ٹاٹھیو جِگرو سمجھ آمُت زِ راج ترنگی کیٛاہ گٔے؟ راج ترنگی ہُنٛد لفظی معنی گوٚو رازن ہُنٛد دٔریاو۔ یہِ راج ترنگی کٔمۍ چھِ لیٖچھمٕژ؟ یہِ راج ترنگی چھِ لیٖچھمٕژ أکۍ مشہوٗر توٲریٖخ دانن۔ تٔمۍ سُنٛد ناو کیٛاہ اوس؟ تٔمۍ سُنٛد ناو اوس کُلہن۔ اچھا، یہِ راج ترنگی کتھ صدی منٛز ٹاٹھیو جِگرو آمٕژ لیکھنہٕ؟ یہِ راج ترنگی چھِ آمٕژ 12مہِ صدی منٛز لیکھنہٕ۔ گوٚو، یُس زن یہِ راج ترنگی چھِ، اَمیُک معنی کیٛاہ، لفظی معنی کیٛاہ چھُ؟ اَمیُک لفظی معنی چھُ رازن ہُنٛد دٔریاو۔ یعنی رازن ہُنٛد دٔریاو مطلب کیٛاہ گوٚو؟ تَمیُک مطلب گوٚو زِ یِتھ پٲٹھۍ زن پتھ کالہِ پٮ۪ٹھ ییٚتہِ دٔریاو روٗدۍمٕتۍ چھِ کیٛاہ وسان آمٕتۍ پکان، ہاں، یعنی یِم نہٕ رُکن وٲلۍ چھِ کینٛہہ، یِتھے پٲٹھۍ چھِ کٔشیٖرِ منٛز پتھ کالہِ پٮ۪ٹھے کیٛاہ واریاہ راز حکوٗمت کران روٗدمُت۔ توے تھوٚوُن اتھ توٲریٖخس ناو راج ترنگی۔ ٹاٹھیو جِگرو، وۄمید چھم تۄہہِ آسیو یہِ سبق اوٚتانیتھ آمُت اصل پٲٹھۍ سمجھ۔ انشاءاللہ دوٚیِم حصہٕ پرو أسۍ یہِ بیٚکِس سبقہٕ، ییٚمہِ دۄہ بیٛاکھ سبق آسہِ دیُن، تہٕ توٚتام تھٲیِو اجازت۔